کی آمد، مرحبا۔ مصطفیٰ کی آمد، مرحبا۔ مجتبیٰ کی آمد، مرحبا۔ عاشقو پٲراو کوچ بزم، از چھُ نام میلاد خیر البشر۔ عاشقو پٲراو کوچ بزم، از چھُ نام میلاد خیر البشر۔ خوش خبر یہِ وٲژمٕژ چھِ گام و شہر، از چھُ نام میلاد خیر البشر۔ خوش خبر یہِ وٲژمٕژ چھِ گام و شہر، از چھُ نام میلاد خیر البشر۔ عاشقو پٲراو کوچ بزم، از چھُ نام میلاد خیر البشر۔ سرکار کی آمد، غمخوار کی آمد، دلدار کی آمد، اول کی آمد، آخر کی آمد، ظاہر کی آمد۔ ذرا مل کر بولو، ذرا مل کر روا۔ پروردگار عالمین یِہنٛدۍ جائز حاجات کر روا۔ رب یِہنٛدٮ۪ن دادٮ۪ن کر دوا۔ رب مرضن سوز شفا۔ رب العالمین یِہنٛدٮ۪ن امواتن کر مغفرت۔ رب یِم یتھ مجلس لول برن، پروردگار عالمین یِہنٛدٮ۪ن امواتن کر مغفرت۔ رب یِہنٛدٮ۪ن اسلافن کر مغفرت۔ امت مسلمس کر مغفرت۔ پروردگار عالمین یِم یتھ مجلس اندر شریک، عید میلاد النبی صلی اللہ علیہ وسلم کِس جلسس منٛز یِم شرکت کرن، پروردگار عالمین یِم تھاوکھ بخیر و عافیت، یِم تھاوکھ بصحیح سلامت، رب یِم تھاوکھ در امن و امان، رب سلامتی دین و ایمان کر عطا، رب یِہنٛدٮ۪ن بیمارن سوز شفا۔ یتھ مجلس اندر نور والا آیا ہے، نور لے کر آیا ہے، سارے عالم میں یہ دیکھو کیسا نور چھایا ہے۔ نور والا آیا ہے، نور لے کر آیا ہے، سارے عالم میں یہ۔ السلام علیک یا رسول اللہ، الصلاة والسلام علیک یا حبیب اللہ، الصلاة والسلام علیک یا رسول اللہ، الصلاة والسلام علیک یا حبیب اللہ۔ نور والا آیا، نور لے کر آیا، سارے عالم میں یہ دیکھو کیسا نور چھایا۔ الصلاة والسلام علیک یا رسول اللہ، الصلاة والسلام علیک یا حبیب اللہ، الصلاة والسلام علیک یا رسول اللہ، الصلاة والسلام علیک یا حبیب اللہ۔ جب تلک یہ چاند تارے جھلملاتے جائیں گے، تب تلک جشن ولادت ہم مناتے جائیں۔ جب تلک یہ چاند تارے جھلملاتے جائیں گے، تب تلک جشن ولادت ہم مناتے جائیں۔ نور والا آیا، نور لے کر آیا، سارے عالم میں یہ دیکھو کیسا نور چھایا۔ الصلاة والسلام علیک یا رسول اللہ، الصلاة والسلام علیک یا حبیب اللہ، الصلاة والسلام علیک یا رسول اللہ، الصلاة والسلام علیک۔ تکبیر، نعرۂ رسالت، اسلام، اسلام، جشن عید میلاد النبی، جشن عید میلاد النبی، سرکار کی آمد، غمخوار کی آمد، دلدار کی آمد، حضور کی آمد، پر نور کی آمد، نور کی آمد۔ احمد کی آمد، محمد کی آمد، مصطفیٰ کی آمد، مجتبیٰ کی آمد، اول کی آمد، آخر کی آمد، ظاہر کی آمد، باطن کی آمد، مصطفیٰ کی آمد، مجتبیٰ کی آمد۔ ذرا مل کر بولو، ذرا مل کر بولو، ذرا اونچا بولو، ذرا اونچا بولو۔ سرکار کی آمد، غمخوار کی آمد، دلدار کی آمد۔ شرمانا چھوڑو، ذرا مل کر بولو۔ حضور کی آمد، پر نور کی آمد، سید المرسلین کی آمد، امام المتقین کی آمد، حضور کی آمد، پر نور کی آمد، اول کی آمد، آخر کی آمد، ظاہر کی آمد۔ نعرۂ تکبیر، نعرۂ رسالت، اسلام، اسلام۔